السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد گوہر پروڈکشن چھِ پیشکش کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ پکناوٕ برونٛہہ تہٕ بطور تمہید یژھٕ بہٕ یہِ عرض کرُن زِ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ کوٚر مےٚ پننہِ یوٗٹیوب چینلہِ پٮ۪ٹھ شروع جنوری 2022 منٛز، تہٕ تَمہِ وِزِ اوس گۄڈٕنیُک مضموٗن یُس زَن مےٚ ترٛٮ۪ن قٕسطن منٛز پیش کوٚر، سُہ اوس خالق الکلام۔ مضموٗنِ خالق الکلام چھُ رِسٲیی ادبُک اکھ سُہ مضموٗن، یتھ پٮ۪ٹھ اَمہِ کیو اصل مصنفو علاوٕ تہِ واریاہو لیکھن والیو تضمین لیوٚکھمُت چھُ۔ ییٚمہِ مضموٗنٕکۍ مصنف چھِ دراصل منشی مصطفیٰ علی تہٕ منشی محمد یوسف صٲب۔ البتہ اَمہِ پتہٕ کوٚر واریاہو لیکھن والیو، واریاہو مرثی نگارو، واریاہو مقتدر ذاکرو اتھ پٮ۪ٹھ پنُن تضمین پیش۔ چونکہ ایامِ عزا چھِ چلان، أسۍ چھِ از کل صرف مضموٗن کِس دردس پٮ۪ٹھ غور کران، امیُک طرز بوزان تہٕ امیُک تحریر وٕچھان۔ مقصد، یہِ زن مےٚ گۄڈے عرض کوٚر، چھُ یہِ زِ نوٮ۪ن تہٕ نو آموز ذٲکرن خٲطرٕ اکھ رہنمٲیی پٲدٕ کرٕنۍ۔ از کرٕ بہٕ مضموٗنِ خالق الکلامُک سُہ تضمین پیش، یُس زن آغا ذاکر سید محمد انیس کاظمی صٲبن از برونٛہہ الہٕ پلہٕ 50 ؤری لیوٗکھمُت چھُ تہٕ اکثر و بیشتر چھُ مارکن تہٕ مجلسن منٛز یہِ تضمین پرنہٕ یِوان۔ تۄہہِ چھم گُزٲرِش زِ یہِ ویڈیو وٕچھزیون ٲخرس تام۔ تہٕ پننِس پٔتمِس ویڈیوس منٛز تہِ کٔرۍ مےٚ کینٛہہ مصرٕ یِم زن تضمین ٲسۍ تُہنٛزِ خدمتس منٛز پیش۔ البتہ از کرو انیس کاظمی صٲبُن مضموٗنِ خالق الکلامُک یہِ تضمین پیش۔ عام رگین جگرچ نشتر رتھ گاو بان۔ مارکن پھیرنا تیُتھ آگ دادیُک ناز آ۔ بوٗزُم خبرا آیم زان بہٕ۔ ژھرٛٹھ دِمہٕ وا قبرِ اندرو۔ اوس کیٛاہ آلہِ باتن لیوٚکھمُت ڈٮ۪کہٕ لانہِ۔ اما کرٛیوٗٹھ سفرا پیوکھ وٕچھُن سفری شان۔ حرمٕکۍ قرآن خوان تھٲوِکھ کٔرِتھ زنجیٖرو۔ چھُنے میٚژِ پٮ۪ٹھ ٲسۍ ترٛٲوِتھ لارو۔ ٲسۍ کٔرِتھ زولان راتھ دۄہ آلہِ بٲتہِ رو سلو۔ شہاب دیٖنس ہاے ہاے موٗژمٕژ ہاے۔ کلو۔ تس نِشا پھوران زنجیرن سۄمبرِتھ ترٲوِتھ زُلو۔ مرگن تہٕ مرضن کوٚرمُت نیم جان۔ امام حسینُن زُو دان توٚرمُت بٲنۍ وانُک بُخارو۔ اوسُکھ نہٕ مُژران کانٛہہ بارو، گٔمٕژ زندگی وۄبٲر۔ تریشہِ پوٚژ گٲمٕتۍ بارو، امام حسینٕنۍ خانہٕ مٲلۍ۔ گوٚو یزیدس تہِ اثرو، حُکم کوٚڑنہٕ بدخسٲ۔ ترٛٲوِوکھ اتھ شاہ سٕنٛدۍ جانہِ جگرو، أنۍمٕتۍ چھِ اسہِ سا وٲرۍ۔ أنۍمٕتۍ چھِ اسہِ سا وٲرۍ۔ دِیِو بیٖبی زینبس تہٕ اُمہِ کلثومس رۄخصتھے۔ گژھن گرٕ امام سٕنٛدۍ نازنینا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔